بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ یو پوٚر اَسہِ سبق قلعہ باہو۔ وۄنۍ چھِ آز تَمِکۍ سوال لیکھٕنۍ۔ جواب لیکھِو۔ سوال نمبر 1، باہو قلعہٕ کٔمۍ رازن چھُ تعمیٖر کوٚرمُت؟ اَتھ چھُ جواب، باہو قلعہٕ چھُ باہو لوچن رازن تعمیٖر کوٚرمُت۔ أزیُک باہو قلعہٕ چھُ مہاراجا گُلاب سنگھن تعمیٖر کوٚرمُت۔ یہِ قلعہٕ چھُ پرٛانہِ بُنیٲژ پٮ۪ٹھ نَوِ سرٕ تعمیٖر کرنہٕ آمُت۔ سوال نمبر 2، باہو قلعٕکۍ دیوار چھا کَنٮ۪ن ہٕنٛدۍ کِنہٕ سیرٮ۪ن ہٕنٛدۍ؟ جواب، باہو قلعٕکۍ دیوار چھِ سیرٮ۪ن ہٕنٛدۍ۔ سوال نمبر 3، باہو قلعہٕ کٮ۪ن دیوارن کیٛازِ چھِ بٔڑۍ بٔڑۍ زٔدۍ بنٲوِتھ؟ جواب، باہو قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زٔدۍ، یِمو کِنۍ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ ہے۔ سوال نمبر 4، پرٛانٮ۪ن رازن کیٛازِ اوس پٮ۪وان قلعہٕ بناونُک حاجت؟ جواب، قلعن منٛز اوس بادشاہ حٲکِم تہٕ زیادٕ کھۄتہٕ زیادٕ فوج روزان۔ یِمن قلعن منٛز روٗزِتھ اوس فوج دُشمن سٕنٛدِ حملہٕ نِشہِ محفوٗظ روزان۔ جنگی ضروٗرت کِنۍ چھِ قلعن ہٕنٛز اہمیت زیادٕ روٗزمٕژ۔ دُشمن سٕنٛدِ حملہٕ نِش بچنہٕ مۄکھٕ تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ بٲری خٲطرٕ اوس پرٛانٮ۪ن رازن قلعہٕ بناونُک حاجت پٮ۪وان۔ چھُ سوال نمبر 5، خٲلی جایہِ بٔرِو۔ پٮ۪ٹھ کَنہِ چھِ تِم کینٛہہ لفظ، یِمو سۭتۍ چھِ بۄنہٕ کَنہِ خٲلی جایہِ بَرنہِ۔ آفتاب، سٲلَس، پَنٕنۍ تہٕ لُکھ۔ سوال نمبر 1، سمیٖل دیوَن تھوو ڈیش ڈیش رازدٲنۍ۔ اَتَتھ یی سمیٖل دیوَن تھٲو پَنٕنۍ رازدٲنۍ جیٚمہِ۔ پَتہٕ چھِ دوٚیِم، اور چھِ ڈیش ڈیش پرٛٮ۪تھ موسمَس منٛز ڈیش ڈیش یِوان۔ اور چھِ لُکھ پرٛٮ۪تھ موسمَس منٛز سٲلَس یِوان۔ ترٛیٚیِم، وَسوٕنہِ ڈیش ڈیش چھُس تَلاو۔ اَتَتھ چھُ وَسوٕنہِ آفتاب چھُس تَلاو۔ سوال نمبر 5، جملہٕ بنٲیِو۔ قلعہٕ۔ قلعہٕ چھِ فوجہِ خٲطرٕ بناونہٕ یِوان۔ دوٚیِم، تَلاو۔ سٲنِس گامَس منٛز چھُ اکھ تَلاو۔ راز۔ جامبو لوچن رازن اوس جوٚم بسومُت۔ دیوار۔ قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زٔدۍ آسان۔ وُڈٕر۔ اَسہِ چھِ وُڈٕر منٛز ژوٗنٛٹھۍ باغ۔